یہِ تُہۍ مےٚ نِش بوزان چھِو، اسلام چھُنہٕ یُتُے کینٛہہ، اسلام چھُنہٕ یُتُے۔ یہِ تُہۍ ذٲکرَن نِش بوزان چھِو، کربلا چھُنہٕ یُتُے کِہیٖنۍ۔ بہتریٖن چیٖز سمجھن خٲطرٕ اسلام، قرآن، احادیث، بہتر چھُ کِتاب پرٕنۍ تِمن علماءن ہٕنٛز یِمو اتھ منٛز تحقیق کوٚرمُت چھُ۔ یہِ چھُ بہتریٖن۔ مثلاً، 27 رجب منٲو أسۍ بعثت۔ تَمہِ دۄہ کوٚرُم عرض، آز چھُ آغازِ نزولِ قرآن۔ یہِ تہِ ووٚنُم کہِ قرآن چھُ دۄیہِ لٹہِ نٲزِل گوٚمُت۔ اکھ چھُ دفعتاً، یِکوَٹَے، بیٛاکھ چھُ تدریجاً، وارٕ وارٕ۔ تہٕ گۄڈٕنِچہِ آیہِ یِم رسول اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ نٲزِل گٔیہِ، تِم چھِ سورہ علق چہِ پانٛژھ آیہِ۔ کٲنٛسہِ یی سوال، اچھا، یہِ کِتھ کٔنۍ ہیٚکہِ بٔنِتھ کہِ 27 رجب ہیٚکہِ پیغمبر پیغمبر بٔنِتھ؟ سُہ اوس نا اَمہِ برونٛٹھ پیغمبر؟ ہیٚکہِ نا یہِ سوال گٔژھِتھ کہِ بِلاخر سُہ گۄڈٕ پٮ۪ٹھَے پیغمبر اوس، یہِ کیٛاہ چھُ یہِ وَنان نوٚو؟ وۄنۍ أکِس مجلِس منٛز ییٚتنَس عام آسان، عوام آسہِ، یہِ وٲعظ کیٛاہ کرِ، یہِ کُس علمی بحث کرِ اَتہِ، یَتھ منٛز 99% شۄنٛگن، اکھ آسہِ ہُشار؟ یہِ کتہِ کرِ؟ اَمہِ خٲطرٕ چھُ، مےٚ چھُ یہِ تہِ کوٚرمُت عرض بار بار کہِ مجالس یِم چھِ، یِم چھِ تذکر زیادٕ، بحث کم۔ اَمہِ خٲطرٕ چھِ کلاس آسان۔ آ، خۄدا بوٗزِن تُہنٛزِ زندگی منٛز تہِ تہٕ میانہِ زندگی منٛز سُہ دۄہ بٔنِن کہِ یِم مجلس بنن پٔزۍ پٲٹھۍ کلاس، کہِ خطیب آسہِ یِوان، سُہ آسہِ نہٕ خطابت ییٚتہِ کران، بلکہِ آسہِ درس دِوان۔ تہٕ پرٛٮ۪تھ اکھ نفر آسہِ بعنوانِ شٲگِرد یِوان مجلسن منٛز ہیٚچھنہِ دیٖن کیٛاہ گوٚو۔ اما وٕنکیٚس چھُنہٕ تیُتھ مسلہٕ، وٕنکیٚس چھُنہٕ تیُتھ کانٛہہ۔ خب، یہِ کِتھ کٔنۍ تارِ أمِس فِکرِ کہِ مثلاً، یہِ چھُ بوٚڑ بحث اکھ۔ آ، اَمہِ خٲطرٕ کیٛاہ چھُ؟ تۄہہِ لوٚبوُ اکھ سرنکھ اکھ کہِ 27 رجب، 27 رجب، 40 عام الفیل، 40 عام الفیل، عام الفیل، عام یعنی ؤری، فیل یعنی ہوٚس۔ ییٚلہِ ابرہہ آو کوٚت؟ مکہٕ، مکس مسمار کرنہِ۔ یہِ گوٚو اکھ بوٚڑ واقعہ۔ پتہٕ تھوٚو عربو امہِ پتہٕ ناو عام الفیل۔ کٔژ دۄہ عام، امہِ دۄہ پتہٕ کٔژ دۄہ؟ کٔژ ؤری؟ امہِ ؤری پتہٕ کٔژ ؤری؟ پیغمبر صلی اللہ علیہ وآلہ وسلم زاے گۄڈٕنِکِس عام الفیلس، یعنی تمے ؤری ییٚمہِ ؤری ابرہن حملہٕ کوٚر مکس پٮ۪ٹھ۔ امیر المومنین علیہ الصلوۃ والسلام زاو 30 عام الفیل۔ پیغمبر گوٚو مبعوث برسالت 40 عام الفیل۔ یہِ چھِ تاریخ، 40 عام الفیل۔ گوٚو پیغمبر ییٚمہِ ساتہٕ مبعوث برسالت گوٚو، کٔژ وُہُر اوس؟ 40 وُہُر۔ گوٚو سوال ہیٚکہِ ؤتھِتھ، 40 وُہُر بنیو پیغمبر، یہِ کیٛاہ گوٚو؟ تیٚلہِ کیٛاہ اوس اَمہِ برٛونٛہہ؟ اچھا، پیغمبر کیٛاہ حظ ووٚتھ وحی؟ قرآن۔ ہو، دیٖن کُس ووٚتھ؟ اسلام۔ تیٚلہِ کیٛاہ اوس پیغمبر اَمہِ برٛونٛہہ؟ یِم سوال وۄتھن نا، جٲیز تہِ چھُ، وٲجِب تہِ چھُ وۄتھان۔ پیغمبر چھُ خۄداے سُنٛد کلام پران، لُکن چھُ ونان، بہٕ ہسا بنیوس کیٛاہ؟ خۄداے سٕنٛدِ طرفہٕ تۄہہِ پٮ۪ٹھٕ رسوٗل، مےٚ پٮ۪ٹھ آیہِ کِتاب، مےٚ پٮ۪ٹھ آیہِ کِتاب۔ ییٚلہِ نوٚو دیٖن آو، نوٚو دیٖن آو، اَمیُک آغاز گوٚو اقرأ باسم ربک الذی خلق۔ حالا اَتھ منٛز تہِ چھُ سوال کہِ بالآخرہ کۄس، ییٚمہِ ساتہٕ یہِ وحی ووٚتھ، پیغمبر صلی اللہ علیہ وسلم حالات کیٛاہ ٲسۍ؟ یہِ، الحمدللہ، الحمدللہ، مذہب تشیع چھُ ساروی کھۄتہٕ بالغ، نظر تشیع چھُ ساروی کھۄتہٕ تھٔز، واریاہ۔ مگر مسلہٕ چھُ یہِ کہِ شیعو چھُنہٕ تشیع پوٚرمُت، یِہوٚے چھِ پرابلم۔ مکتب اہل بیت چھُ بیان کران، رد کران دلیل، پتہٕ بیان تہِ یورٕ کران کِتھ کٔنۍ کیٛاہ چھُ۔ عموماً چھِ یِم سوال وۄتھان، جٲیِز چھُ، خوب، اَتھ چھُ پَرُن، اَتھ چھِ کِتاب کھولنہِ، اَتھ چھِ تاریٖخ پَرٕنۍ، اَتھ چھُ، تاریٖخ چھِ اَکھ سبجکٹ اَکھ، تاریٖخَس چھُ ضوٚرَتھ را میٹیٖریَل، تاریٖخَس چھُ ضوٚرَتھ ڈیٹا، یَتھ پٮ۪ٹھ تاریٖخ بَنہِ۔ تاریٖخَس چھُ اَکھ ڈیٹا حدیٖث، یُس أسۍ حدیٖث پَران چھِ نا، فلٲنۍ رٲویَن ہسا کوٚر فلٲنِس نِش، فلٲنِس نِش، فلٲنِس نِش، تٔمۍ ہسا کوٚر مثلاً پیغمبر صلی اللہ علیہ وآلہ وسلم یا کٲنٛسہِ خاص صحابہ کرامس نِش یا مثلاً کٲنٛسہِ امامس نِش۔ یہِ حدیث چھُ بنان ڈیٹا کتھ؟ تاریخس۔ تاریخ چھُ پنٕنۍ پٲٹھۍ اتھ بررسی کران، تطبیق کران، کیٛاہ آسٮ۪س کران۔ نوٚو دیٖن آو، 40 عام الفیل، پیغمبر اکرم چھُ 40 وُہر۔ امیر المومنین سٕنٛدِس سِنس منٛز چھُ اختلاف۔ بعضی چھِ لیکھان 7 وُہر، بعضی چھِ لیکھان 10 وُہر، بعضی چھِ لیکھان 15 وُہر، بعضی چھِ لیکھان 12 وُہر۔ تہٕ بقول علماء اہل سنت، مستدرک الحاکمس منٛز تہِ چھُ، شاید اگر نہٕ اشتباہ گژھٮ۪م، الاستیابس منٛز تہِ چھُ کہِ امیر المومنین ہسا چھُ گۄڈٕنیُک یُس ییٚمۍ اسلام قبول کوٚر، مگر أمۍ سٕنٛدِس سِنس منٛز چھُ اختلاف۔ یعنی نہ یہِ 15 وُہُر اوسا 10 وُہُر۔ اگر أسۍ مانو 10 عام الفیل علی مرتضیٰ علیہ الصلوۃ والسلام، نہ کہِ علیہ السلام تہٕ، یہِ کَرے مےٚ واریاہ لَٹہِ ییٚتہِ عرض۔ دوٚپمَے، یہِ چھُنہٕ کٲشُر، یہِ چھُ عربی۔ اَتھ چھُ اَکھ سلام سیٖنہٕ سۭتۍ، بیٛاکھ چھےٚ صلات صادٕ سۭتۍ۔ الصلاۃ والسلام۔ السلام تہٕ والسلام چھَنہٕ کینٛہہ، یہِ کٲشُر عربی چھُنہٕ ییٚتہِ ووٚتھمُت کینٛہہ۔ بہرحال، یہِ واقعہ ییٚلہِ گوٚو، دیٖن آو نوٚو، تحریٖک بنے نٔو، وۄنۍ کیٛاہ چھُ پیغمبرس کرُن؟ پیغمبر آو، گرٕ اوٚنُن تشریٖف۔ ییٚمہِ ساتہٕ غارِ حرا منٛز وسان اوس، یُس تہِ کینٛہہ بُتھِ پٮ۪وان اوس، سُہ اوس سلام کران، "السلام علیک یا رسول اللہ۔" رٮ۪وایتن منٛز چھُ امہِ برونٛٹھ تہِ، 3 ؤری برونٛٹھ اوس پیغمبر، بعضی چھِ لیکھان 10 ؤری برونٛٹھ اوس پیغمبر صلی اللہ علیہ وسلم آواز بوزان۔ یِم کنہِ، یِم کوہ، یِم کُلۍ، یِم ٲسۍ سلام پیغمبرس کران۔ مگر امہِ ساتہٕ چوٗنٛکہِ ظٲہری رسالت رٔٹ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ذمہٕ دٲری پھٲلاوٕنۍ دیٖنِ خدا رٔٹ پیغمبرن۔ ییٚلہِ پیغمبر غارِ حرا پٮ۪ٹھ تشریٖف گرٕ چھِ انان، یِمن چھُ اورٕ گژھان سلام۔ پیغمبر چھُ وٕچھان پکان۔ حالانکہ یہِ تاریٖخس منٛز لیکھِتھ چھُ پیغمبر کھوٗژ، نعوذ باللہ، پیغمبرس باسیو کینٛہہ۔ نہ، یِم چیٖز چھِنہٕ کینٛہہ۔ کہِ ییٚلہِ اِنسان، أسۍ تہِ اگر کانٛہہ کُنہِ خٲطرٕ تیار کرون، تٔمِس چھِ أسۍ گۄڈٕنٮ۪تھ تَمہِ خٲطرٕ گۄڈٕ سۄ تربیت کران۔ پیغمبرس ٲس یہِ تربیت کرٕنۍ۔ بقول امیر المومنین علیہ الصلوۃ والسلام، پیغمبرس تھوٚو خداوند متعالن، ییٚلہِ دۄد ترٛوو پیغمبرن چیوٚن، تَمہِ پتہٕ تھوٚونس فرشتہٕ، ییٚمۍ پیغمبرس تربیت کٔر۔ پیغمبر ٲسۍ عبادت کران خدایس، بعضی چھِ لیکھان کیٛاہ عبادت، بعضی چھِ لیکھان کیٛاہ عبادت ٲس۔ چوٗنٛکہِ یِتھ کٔنۍ انبیاء کرام برٛونٛہِم ٲسۍ عبادت کران، بعضی چھِ لیکھان دیٖنِ حنیٖفس پٮ۪ٹھ، حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ شریعتس مطابق ٲس۔ خوب، عبادت ٲسۍ کران، مختلف قٕسمٕچ عبادت، تفکر ٲسۍ کران، ذکر ٲسۍ کران، سجدٕ ٲسۍ کران، یہِ اوس گژھان۔ سُے اوس وجہ کہِ رسول خدا صلی اللہ علیہ وآلہ وسلم ٲسۍ کھسان غارِ حرا۔ یہِ اوس اصلی قریشن منٛز یہِ عادت۔ عبدالمطلب تہِ ٲسۍ، یِم بٔڑۍ بٔڑۍ، یِم ٲسۍ ؤریَس منٛز اکھ رٮ۪تھ نیران امہِ بستی منٛز۔ یِہوٚے یِم ٲسۍ چھِنہ وَنان تزکیہ کرنہٕ خٲطرٕ، یِہوٚے تزکیہ کرنہٕ خٲطرٕ ٲسۍ یِم نیران۔ پیغمبر صلی اللہ علیہ وآلہ وسلم تہِ ٲسۍ یِتھَے کٔنۍ اکھ رٮ۪تھ نیران، اتھ غارس منٛز بیٚہوان، کعبس کُن آسان نظر، فکر کران، خدایس سۭتۍ مناجات کران، سجدٕ کران، ذکر کران۔ خوب، ییٚمہِ ساتہٕ فرشتہ وحی ووٚتھ، ییٚمہِ ساتہٕ جبرائیل آو، علاوٕ بر وحی یِم آیہِ، دوٚپُن پیغمبرس، کوٚرنس عرض، یا رسول اللہ، بہٕ ہاوو وضو کِتھ کٔنۍ چھُ کرُن۔ جبرائیل امیٖنن کوٚر وضو، یِتھ کٔنۍ اَسہِ چھُ وٕنکیٚس وضو۔ پتہٕ دوٚپُن پیغمبرس، تُہۍ پٔرِو نٮ۪ماز، زٕ رکعت پٔرِکھ نٮ۪ماز۔ تہٕ گۄڈٕنِچ نٮ۪ماز، طبقِ بعضی روایات، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، سُہ اوس ظہرٕچ، تِم ٲسۍ زٕ رکعت نماز پران۔ تتھ منٛز کیٛاہ ٲسۍ پران؟ أڑۍ چھِ سورہ حمد یُس چھُ، سورہ حمد ہسا چھُ نمازِ منٛز ضروٗری پرٕنۍ۔ نماز چھنہٕ اگر نہٕ سورہ حمد آسہِ۔ بیٛاکھ سورہ اگر مٔشِتھ تہِ گژھِ، تَمہِ سۭتۍ گژھِ نماز بٲطِل، مگر اگر نہٕ سورہ حمد پوٚر، نماز چھنہٕ کِہیٖنۍ۔ اگر ہسا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم گۄڈٕنِکۍ دۄہ نماز پران چھُ، سورہ حمد کیٛاہ ووٚتھ؟ لہذا چھِ تِم دلیل انان کہِ یِمن آیَن سۭتۍ سا ووٚتھ سورہ حمد۔ تہٕ بعضی چھِ اتھ مانان کہِ نہ، یہِ چھُنہٕ ضروٗری یی آسہِ، کیٛازِ نماز گٔے امہِ پتہٕ 7 وٕہٕرۍ تقریباً وٲجِب۔ یُس یہِ نماز أسۍ پران چھِ، یہِ ٲس نہٕ سارنٕے پٮ۪ٹھ وٲجِب کینٛہہ، پیغمبرس۔ پیغمبرس ہوو جبرائیل امیٖنن وضو کِتھ کٔنۍ، چوٗنٛکہِ نوٚو شریعت آو، نوٚو دیٖن آو، پیغمبر صلی اللہ علیہ وآلہ وسلم یہِ دیٖن واتناوُن وۄنۍ لُکن۔ پیغمبرن پٔر نماز، درٛاو، اوٚنُکھ تشریٖف گرٕ۔ ہیبت الہی، سنگین مسئولیت یۄس پیغمبر صلی اللہ علیہ وآلہ وسلم شانن پٮ۪ٹھ ٲس، یہِ چھُ قدرتی کتھ، اکھ سنگین چیٖزا دیُتُکھ رسول خدا صلی اللہ علیہ وسلم۔ تھکاوٹ گٔے یِمن۔ جناب خدیجہ دوٚپُکھ، مےٚ دِ ژٕ کمل، بہٕ وَلہٕ کمل۔ بعضی چھِ اَتہِ نَس تہِ پَتہٕ مُختٔلِف۔ حالانکہ جناب خدیجہن کوٚر عرض کہِ کیٛاہ دٔلیٖل؟ گۄڈٕنیُک مُخٲطِب کُس چھُ پیغمبرس؟ پیغمبر بنیو پیغمبر، أمِس چھُنہٕ دعوت۔ خۄداے سٕنٛدِ طرفہٕ آو حُکُم، علنی دعوت چھُنہٕ دیُن کینٛہہ، یعنی ژےٚ چھُے نہٕ نیرُن کُنہِ جایہِ بازرس منٛز، تَتہِ چھُ کَرُن اعلان، نہ۔ ژےٚ چھُے دیُن دعوت تِمن یِمن پٮ۪ٹھ ژےٚ بھروسہٕ آسہِ، یِم کرن نہٕ وٕنکیٚس راز فاش، بیٚیہِ یِمن منٛز ظرفیت آسہِ۔ پتہٕ ییٚلہِ عام چھُ گژھان، پتہٕ چھُ سہلٕے آسان۔ مگر یہِ خاص السابقون السابقون۔ پیغمبرس چھِ برونٛٹھ کنہِ پنٕنۍ ہمسر۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلمن دوٚپ، جناب خدیجہ، مےٚ پٮ۪ٹھ ووٚتھ وحی، بہٕ بنیوس رسول۔ دیٖن یُس آو، تَتھ چھِ وَنان اسلام۔ بہٕ چھُسے ژےٚ دعوت دِوان، اسلام کر قبوٗل۔ ہُم پوٚر اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ بنے زٕ۔ پیغمبر سُنٛد دعوت چھُ جٲری، مگر مخفی، مخفی۔ اتھ گرس منٛز یُس ترٛیٚیِم نفر چھُ، چونکہ امیر المومنین علیہ الصلوۃ والسلام اوس 6 وُہُر، ییٚمہِ ساتہٕ قحط آو عربس منٛز، مکس منٛز، پتہٕ کوٚر پیغمبرن پیشنہاد پننِس پِترس عباسس۔ فرمونس کہِ ابو طالب یُس چھُ، یعنی چچہِ باب میون، أمِس چھُ عیال واریاہ، یپٲرۍ چھِنہٕ مٲلی حالات تہِ ٹھیٖک، أمِس چھُ عیال، أسۍ کرو أمِس عیالس منٛز تھوڑا کم، تاکہِ أمِس آسن یِم صُبحن شامن کھٮ۪نہٕ وٲلۍ چھِ، یِم گژھنس کم، أمِس مِلہِ تھوڑا أزکٮ۪ن لفظن منٛز ریلیف۔ عباس ووٚنُس، کِتھ کٔنۍ؟ أسۍ نِمون اکھ اکھ شُر أمۍ سُنٛد، بچہٕ أمۍ سُنٛد، یِم پالوکھ أسۍ۔ اگر أسۍ زٕ نفر نِموکھ، دۄن نفرن ہُنٛد خرچہٕ گژھِ أمِس کم۔ عباسن تہٕ پیغمبر صلی اللہ علیہ وسلم ووٚن، ٹھیٖک چھُ۔ یِم گٔے جناب ابو طالبس نِش۔ ابو طالبن ووٚن، کیٛاہ دٔلیٖل؟ پیغمبر صلی اللہ علیہ وسلم فرموو کہِ أسۍ چھِ یژھان چون یہِ بار کم کرُن تہٕ چانیو اولادو منٛز تُلون أسۍ اکھ۔ ابو طالبن فرموو اورٕ، عقیل ترٛٲوُن مےٚ، باقٕے یُس تۄہہِ خۄش کریو سُہ نِیِو۔ بعضی رٮ۪واج چھِ وَنان عقیل تہٕ جعفر۔ بعضی چھِ لیکھان عقیل نیوٗ عباسن، علی نیوٗ پیغمبر اکرم صلی اللہ علیہ وسلم۔ 6 وُہٕرۍ پٮ۪ٹھ نیوٗ گرٕ رسول خدا صلی اللہ علیہ وسلم کُس؟ امیر المومنین۔ امیر المومنین چھُ پانہٕ نہج البلاغس منٛز فرماوان کہِ مےٚ اوس رسول اللہ کھیاوان خۄرمہٕ، تِم اوس گۄڈٕ پننِس دہانہِ مُبارکس منٛز کران نرم، پتہٕ اوسُم تراوان ٲسس منٛز۔ مےٚ چھُ ہیوٚچھمُت سورُے کینٛہہ رسول خدایس نِش۔ یِتھ کٔنۍ اوٗنٹنہِ ہُنٛد بچہٕ پتہٕ پتہٕ پکان چھُ، یِتھے کٔنۍ اوسُس بہٕ پکان رسول خدایس۔ عقل چھِ، اگر لڑٲے عقل۔ اگر پیغمبر کانٛہہ چیٖز مانان چھُ، کانٛہہ چیٖز کران چھُ، سُہ کرِ نا پننِس أمِس بچس تہِ تِتھے کٔنۍ تربیت؟ چھُنہ؟ کانٛہہ تہِ کِتاب تُلِو تُہۍ، کانٛہہ تہِ تٲریٖخ تُلِو تُہۍ، کٕہٕنۍ وَنیو نہٕ تۄہہِ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ من ذالک، پیغمبر اوس مُشرِک یا علی مرتضیٰ اوس مُشرِک، کٕہٕنۍ کِتاب وَنہِ نہٕ، نہ کَرِ کانٛہہ جُرتھٕے۔ کیٛازِ؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ موحد۔ أسۍ چھِ اعتقادن یہِ مانان، شیعن چھُ اعتقاد یہِ۔ اگر وۄنۍ تُہۍ غٲر اعتقٲدی تہِ وٕچھِو، یعنی یِم نہٕ یِوان، یِم پرن، تتہِ تہِ نیرِ نہٕ کُنہِ جایہِ۔ پیغمبر چھُ کُنہِ وقتہٕ تہِ بُت پرستی کٔرمٕژ۔ حتیٰ کہِ پیغمبرن ووٚن 12 وٲرۍ پانس منٛز، ییٚلہِ دیُتہس قسم لات و منات سُنٛد، دوٚپُن، یِم چھِ مےٚ تِتھۍ کھران، یِہُنٛد ناو چھُ مےٚ کھران۔ پیغمبر چھُنہٕ زٕہٕنۍ تہِ، پیغمبر اوس دیٖنِ وحدانیہ۔ وحدانیہ نہٕ، سُہ اوس دَپان خۄدا چھُ اکھ، یِم چھِنہٕ میٲنۍ خۄدا کینٛہہ، یِم چھِنہٕ، یِم مُشرِک پٲٹھۍ ٲسۍ کران۔ ییٚمِس بچس تٔمۍ تربیت کٔر، ییٚمِس بچس تٔمۍ تربیت کٔر، تٔمِس کیٛاہ آسہِ تٔمۍ ہیٚچھنومُت؟ امیر المومنین کوٚر نہٕ بُت پرستی زٕہٕنۍ نہٕ بُت پرستی۔ أسۍ چھِنہ وَنان، یہِ آسیو تۄہہِ، خۄدا کٔرِنۍ درجات علی آغا صٲبَس، تِہِنٛدِ زبٲنۍ آسیو تۄہہِ بوٗزمُت، علماہَن ہِنٛدِ زبٲنۍ آسیو تۄہہِ بوٗزمُت، پرٛٮ۪تھ اکھا بچہِ چھُ زٮ۪وان علی الفطرہ۔ پرٛٮ۪تھ اکھا بچہِ چھُ زٮ۪وان فطرتس پٮ۪ٹھ۔ فطرت یعنی یہِ تٔمِس أنٛدرٕ چھُ۔ اصل کیٛاہ فطرت چھِ؟ اصل فطرت چھِ توحیٖد۔ پرٛٮ۪تھ اکھا بچہِ چھُ زٮ۪وان توحیٖدس پٮ۪ٹھ۔ پتہٕ چھِ تٔمِس بٹہٕ، ہیوٚنٛد، سِکھ، کرسچن، یہوٗدۍ کم بناوان؟ تٔمۍ سُنٛد مول موج، چوٗنٛکہِ تربیت چھِس تِم کران۔ نتہٕ چھُس خۄدا یُس چھُ، یہِ چھُ سٲنِس فطرتس منٛز۔ یہِ چھُنہٕ نٮ۪بر چیٖز، یہِ چھُنہٕ اَسہِ یِوان تحمیٖل کرنہٕ کینٛہہ، پتہٕ یی پیغمبر، پتہٕ وَنہِ سُہ خۄدا، نہ، سُہ چھُ وَنان تی اَسہِ أنٛدرٕ چھُ۔ اگر أسۍ عام اِنسان وَنو، کُلُّ مولوٗدٍ یوٗلَدُ عَلَى الْفِطْرَةِ، اگر أسۍ وَنو عام اِنسانَس پٮ۪ٹھ، خب، یِہوٚے لگٲیتو تُہۍ امیر المومنین، یہِ گژھِ نا عموٗمی، قٲیدٕ چھُ یہِ عموٗمی، سٲری ہسا چھِ زٮ۪وان کَتھ پٮ۪ٹھ؟ فطرت۔ ییٚلہِ سا سٲری چھِ زٮ۪وان فطرت پٮ۪ٹھ، امیر المومنین کَتھ پٮ۪ٹھ زاو؟ اکھ بائی بٔرتھ چھُ موحد، اکھ۔ دوٚیِم، یُس تربیت کران چھُ، سُہ چھُ پانہٕ موحد۔ گوٚو ڈبل۔ کٕہٕنۍ شک چھُنہٕ کہِ امیر المومنین، نعوذ باللہ، آسہِ تٔمۍ زانٛہہ بُت پرستی کٔرمٕژ، زٕہٕنۍ۔ امیر المومنین اوس موحد، خۄدا پرست۔ اسلام اوس نہٕ آمتُے، نماز ٲس نہٕ آمژٕے، ما ٲس آمٕژ؟ اسلام آو امیر المومنین، اگر أسۍ وۄنۍ 10 آمُل چھِ، تَمہِ ساتہٕ اوس 10 وُہُر۔ نماز آیہِ، اگر أسۍ یِہے نماز وَنو، یُس خود رسول خدا صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ خصوٗصاً ؤژھ، سۄ ؤژھ اَمے دۄہ۔ امیر المومنین کۄس نماز پَرِ اَمہِ برونٛٹھ؟ عقلہِ ہٕنٛز کَتھ چھَنہ؟ ییٚلہِ نہٕ اسلام آوٕے، موحد اکھ، اسلام ییٚلہِ نہٕ اوسُے، اسلامُک دعوت کُس دی؟ ییٚلہِ نہٕ دعوتٕے دی، قبوٗل کُس کرِ؟ یہِ ما چھِ کَتھٕے؟ أسۍ شیعہ چھِ وَنان، عبدالمطلب ہسا اوس موحد۔ ییٚمہِ دۄہ عبدالمطلب ییٚمہِ دُنیا گوٚو، ییٚلہِ عبدالمطلب ییٚمہِ دُنیا گوٚو، پیغمبر اوسا پیغمبر بنیومُت؟ ما اوس بنیومُت؟ عبداللہ، رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد پدر گرامی۔ یہِ چھُ شیعن ہُنٛد مسلم عقیدٕ۔ یِم تہِ انبیاء چھِ، از آدم تا خاتم، یِہِنٛدِ صلب و رحم چھِ موحد۔ یہِ چھُ اعتقاد سون۔ نہ چھِ یِہِنٛدیو مالیو منٛز کانٛہہ مُشرِک، نہ چھِ یِہِنٛدیو ماجیو منٛز کانٛہہ مُشرِک۔ اصلاً نوٗر ہیٚکہِ نہٕ مٔکرِس بانس منٛز یِتھ کینٛہہ، نوٗر گژھِ پکُن پاک بانہٕ۔ یہِ چھُ سون عقیدٕ۔ مگر مسلہٕ چھُ اکھ، ییٚلہِ نہٕ اسلامٕے آو، مُسلمان کیُتھ کیٛاہ وَنہوس؟ لفظی فی الحال۔ آ، موحد وَنہوس۔ مُشرِک اوس نہٕ، بُت پرست اوس نہٕ کینٛہہ۔ تُہۍ پٔرِو تاریخ جاہلیت پٔرِو، تَتھ منٛز وٕچھِو تُہۍ، عبدالمطلب چھُ تِم کار منع کران پننِس قبیلس بنی ہاشمن، قریشن کرنس، یِم تَمہِ ساتہٕ رِواج ٲسۍ مُشرِکن منٛز۔ سُہ چھُنہٕ دِوان تِم کرنہٕ۔ تَمہِ دۄہ اوس اکھ رِواج کہِ طواف کعبہ ٲسۍ کران عریان۔ عبدالمطلب چھُنہٕ دِوان طواف کعبہ کرنہٕ عریان کینٛہہ۔ سُہ اوس نہٕ پننہِ کورٮ۪ن زِندَے قبرِ منٛز والان کینٛہہ۔ عبدالمطلبن نیوٗ پیغمبر کعبس نِش، دعا کوٚر، احترام اوس أمِس کران، موحد اوس، چوٗنٛکہِ اسلامٕے اوس نہٕ۔ یہِ بار کیٛازِ کھالوس پٮ۪ٹھ؟ یہِ بار کیٛاہ؟ آ، یتھ منٛز کرو أسۍ بحث ابو طالب علیہ السلامس پٮ۪ٹھ، کہِ ابو طالب علیہ السلام چھُ ییٚمہِ دُنیا گژھان تقریباً 3 ؤری برونٛٹھ ہجرت۔ أمِس پٮ۪ٹھ ہٮ۪کو أسۍ بحث کٔرِتھ، ابو طالب مُسلمان اوسا یا نہ اوس نہٕ؟ ییٚلہِ نہٕ گۄڈٕ اسلامٕے اوس تہٕ اتھ پٮ۪ٹھ کیٛاہ مسلہٕ چھُ؟ یِم چھِ زٕ چیٖز، موحد تہٕ پتہٕ یہِ اسلام۔ پیغمبر آے، أمۍ ووٚن جناب خدیجہس، یِتھ کٔنۍ چھُ، زٕ رکعت نماز چھِ یِم پران۔ یہِ چھےٚ اَمے ساتہٕ ؤژھمٕژ، یہِ چھےٚ اَمے ساتہٕ ؤژھمٕژ۔ یُس تہِ اور یی، یہِ نہٕ وُنیُک تام گژھٲنی چھُ، یا اگر وۄنۍ چھِ گژھان، یہِ کیٛاہ وَنہِ؟ یہِ نہٕ، مثلاً، ییٚتہِ چھُنہٕ کانٛہہ نٮ۪مازٕے پَران، أتھۍ منٛز ؤتھۍ نفر ژور، یِم بیٖٹھۍ نٮ۪ماز پَرنہِ، اورٕ آے نفر 10، تِم کیٛاہ وَنَن وۄنۍ؟ یہِ ما چھُ کانٛہہ نوٚو، یہِ چھُنہ، اَسہِ چھُنہٕ وُچھمُتُے آز تام۔ یِم چھِ رُکوع کران، یِم چھِ سجدٕ کران، یہِ کیٛاہ چھُ؟ عفیف قیس کندی، یہِ چھُ یِوان مکہ، یہِ چھُ تٲجِر۔ یہِ چھُ مکس منٛز بیٚہوان، اَتہِ چھُ وُچھان ترٛٮ۪ن نفرن پران نٮ۪ماز۔ چوٗنٛکہِ أسۍ چھِ وَنان، اَسہِ نِش چھُ وٕنکیٚس سہل یہِ نٮ۪ماز، یہِ چھِ اَسہِ پتہ۔ تکبیرۃ الاحرام پٮ۪ٹھٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تَمہِ ساتہٕ ما اوس عجیٖب غریٖب۔ یہِ چھُ مہمان عباس صٲب، پیٚتٕر پیغمبر اکرم۔ یہِ چھُ أمِس سوال کران، یہِ کیٛاہ؟ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ میون بابتھٕر۔ یہِ چھُ وَنان، بہٕ ہسا کوٚرُس خۄدایَن مبعوث برسالت۔ یہِ چھُ وَنان، بہٕ چھُس رسوٗل خۄداے سُنٛد۔ مےٚ ہسا اوٚن دیٖن۔ تہٕ یہِ ہسا چھُ طبقِ دیٖن کران عبادت۔ عفیف چھُ أمِس پرٛژھان، یا بعضی چھِ لیکھان عفیف، دَپان چھُس، ہُہ زنان کۄس چھُ؟ یہِ گٔے أمِس ہمسر، کٲشِر پٲٹھۍ خاندارنۍ۔ اچھا، ہُہ نوجوان کُس چھُ؟ یہِ چھُ مےٚ بیٛاکھ بابتھٕر۔ أمِس چھُ ناو علی۔ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ چھُنہٕ یِمو ترٛیٚیو وغٲر دیٖنس پٮ۪ٹھ کٕہٕنۍ۔ یہِ چھُ وَنان یہِ تٲجِر، کاش بہٕ آسہٕ ہا ژوٗرِم۔ یہِ چھُ نارمل اکھ چیٖز، اِنسانس چھُ تعجب گژھان۔ بیٚیہِ ییٚلہِ تربیت کٔرمٕژ آسہِ رسوٗلِ خۄدایَن کٲنٛسہِ فکری بلوغ، اَسہِ چھُ تاریٖخس منٛز بحث، بحث چھُ بین شیعہ و سنی۔ بحث کیٛاہ چھُ؟ اولین مسلمان کُس اوس؟ کیٛازِ یہِ چھِ فضیلت، یہِ چھُنہٕ معموٗلی چیٖز۔ یعنی یہِ سابقون السابقون چھُ أتھۍ لگان۔ یہِ چھِ اکھ فضیلت، یِمو گۄڈٕ اسلام اوٚن، تِمن چھِ اکھ پنٕنۍ فضیلت اکھ۔ تتہِ چھُ بحث کہِ اسلام کٔمِس اوٚن؟ بہٕ وَنہٕ یہِ کہِ اجماع علماء مسلمین، خصوٗصاً شیعہ تہٕ اکثر سنی علماء، تِم چھِ اَتھ پٮ۪ٹھ اجماع کٔرِتھ کہِ زنانو منٛز ییٚمۍ گۄڈٕنیتھ اسلام اوٚن، سۄ ٲس جناب خدیجہ کبریٰ سلام اللہ علیہا۔ مردو منٛز ییٚمۍ گۄڈٕنیتھ اسلام اوٚن، سُہ اوس علی مرتضیٰ علیہ السلام۔ پانہٕ چھُ امیر المومنین علیہ الصلوۃ والسلام پانہٕ، ییٚلہِ بعد از پیغمبر تِم حالات بنے یا جنگ صفینس منٛز، تَمہِ ساتہٕ چھُ احتجاج کران امیر المومنین، بہٕ چھُس ییٚمۍ گۄڈٕنیتھ اسلام اوٚن۔ بہٕ چھُس سُہ ییٚمۍ باقین برونٛٹھ 7 ؤری نٮ۪ماز پوٚر، تِمو پٔر 7 وٕہٕرۍ۔ یہِ کیٛازِ چھُ امیر المومنین وَنان؟ یہِ کیٛازِ چھُنہٕ یہِ وَنان کہِ بہٕ ہسا اوسُس گۄڈٕ پٮ۪ٹھَے مُسلمان، مےٚ کَتھ اوس اسلام اَنُن؟ ہیٚکہِ نا ؤنِتھ؟ امیر المومنین ہیٚکہِ نا ؤنِتھ؟ پیغمبر چھُ وَنان، پگاہ روزِ کوثر، روزِ قیامت کوثرس پٮ۪ٹھ گۄڈٕنیُک نفر یُس مےٚ نِش یِیہِ، سُہ چھُ سُہ ییٚمۍ گۄڈٕنیتھ اسلام اوٚن، ییٚمۍ گۄڈٕنیتھ ایمان مےٚ پٮ۪ٹھ اوٚن۔ امیر المومنین چھُ وَنان، بہٕ چھُس سُہ ییٚمۍ گۄڈٕنیتھ ایمان اوٚن، بہٕ چھُس سُہ ییٚمۍ رسوٗلِ خۄداہَس گۄڈٕنیتھ تصدیٖق کوٚر۔ پیغمبر چھُ فرمان، علی چھُ سُہ ییٚمۍ مےٚ پٮ۪ٹھ ایمان گۄڈٕنیتھ اوٚن، علی چھُ سُہ ییٚمۍ مےٚ گۄڈٕنیتھ تصدیٖق کوٚر۔ کیٛازِ نوٚو چیٖز آو نہ، اَمہِ دۄہ چھےٚ یٲری ضوٚرَتھ۔ یہِ تربیت یافتہٕ افراد، یہِ فرد چھُ اَتھ دامنِ نبوتس منٛز تربیت کران۔ علماء چھِ اشکال کران، دپان چھِ، أمۍ سٕنٛدِس اسلام اننس پٮ۪ٹھ، ایمان اننس پٮ۪ٹھ نسا چھُنہٕ شک کٕہٕنۍ۔ کٔمۍ سٕنٛدِس؟ علی مرتضیٰ۔ اختلاف ہسا چھُ یہِ کٔژ وُہُر اوس۔ یہِ کیازِ چھُ؟ چوٗنٛکہِ شاید اگر تۄہہِ یاد آسہِ، مےٚ چھُ واریاہ لَٹہِ ووٚنمُت، بعضی چیٖز گٔے پِتٕر شرارتہٕ، بعضی چیٖز گٔے اَسہِ پِتٕر شرارتہٕ پَتہٕ۔ لٔگۍ أسۍ اورُک یور، یورُک یور کَرنَس، ییٖتِس کالَس پَتہٕ سٲرسٕے پَتہٕ مُشکِلٕے یوت گٔے۔ اَکھ کَتھا درٛاے کہِ چوٗنٛکہِ بنی امیہ و بنی العباس، تُہۍ پٔرِو تاریٖخ، تدبر کٔرِو، تفکر کٔرِو، یِم چھِ خاندانِ علی تہٕ آلِ علی ین خلاف۔ یِمو چھُ کمر گوٚنٛڈمُت، یۄس کانٛہہ فضیلت ہا امیر المومنین علیہ الصلوۃ والسلامس از زبانِ پیغمبر چھِ، یہِ چھِ اَسہِ ختم کرٕنۍ۔ تتھ منٛز چھُ اکھ یہِ تہِ کہِ، آ، ٹھیٖک چھُ، امیر المومنینن اوٚن ایمان، تتھ چھُنہٕ شک کٕہٕنۍ، گرِ اوس، اوٚنُن ایمان، مگر شُرۍ سُنٛد ایمان کتھ لگہِ؟ شُرۍ سُنٛد اسلام کتھ لگہِ؟ یعنی اگر 10 وُہُر بچہِ یا 7 وُہُر بچہِ شہادت دی کہِ خۄدا چھُ، شہادت دی کہِ یہِ چھُ رسول، ٹھیٖک چھُ، شہادتس تام چھُ ٹھیٖک، مگر ویلیو چھُنہٕ اتھ کٕہٕنۍ۔ کیازِ چھُس نہٕ ویلیو؟ یہِ ہسا چھُ شُر، یہِ چھُ ناسمجھ۔ أمِس کتہِ چھِ پتہ اسلام کیٛاہ گوٚو؟ أمِس کتہِ چھِ پتہ خۄدا کیٛاہ گوٚو؟ یِتھ کٔنۍ أسۍ نِوان چھِکھ نا، نعوذ باللہ، نعوذ باللہ، لۄکٕٹۍ شُرۍ مسجدِ منٛز یا گرِ چھِکھ پرناوان نٮ۪ماز، بہٕ وَنہٕ وۄنۍ عادتاً، یِمن گژھِ عادت گژھُن۔ تہٕ یِہنٛدِ نٮ۪مازِ چھِنہٕ، اگر تِم غلط تہِ کرن، اتھ چھُنہٕ تِمن سزا کِہیٖنۍ۔ تہٕ مُمکِن چھُ خۄدا ما دِیَکھ، بہٕ کس درجہ ما دِیَکھ ثوابٕے، یہِ لۄکُٹ بچہِ أمۍ سٕنٛدِس مٲلِس ماجہِ۔ یِہوٚے قضیہ ہسا چھُ امیر المومنین علیہ الصلوۃ والسلام، یعنی یُس امیر المومنین نہج البلاغس منٛز، باقین جاین پنٕنۍ ساروی کھۄتہٕ تھٔز فضیلت گٔنٛزراوان چھُ، تتھ چھِ والان، یِم سا چھُنہٕ۔ تُہۍ ؤنِو یِتھ کٔنۍ، دٔپِو، زنیو منٛز یُس اوس، زنانو منٛز ییٚمۍ گۄڈٕنیتھ ایمان اوٚن، سۄ چھِ حضرت خدیجہ۔ شُریو منٛز ییٚمۍ ایمان اوٚن، سُہ چھُ امیر المومنین۔ بندو منٛز، بندٕ یِم آزاد گٔمٕتۍ، یِمو منٛز ایمان اوٚن، سُہ چھُ زید ابن حارث۔ وۄنۍ کوٚت ووت امیر المومنین؟ وۄنۍ یِم امہِ پتہٕ ایمان انن، وۄنۍ یِم امہِ پتہٕ اسلام انن، تِم کوٚت کھسن؟ ہیوٚر، یِژٕے چھِ لگان۔ علماء اہل تشیع چھِ اتھ جواب دِوان، یِہنٛدی یِہوٚے علماء اہل سنتن ہٕنٛزے تاریخ سۭتۍ، پننہِ تاریخ سۭتۍ نہٕ، یہِ دِوان یِہوٚے تاریخ رٔٹِو۔ خۄدا را ؤنۍتو اَسہِ، پیغمبر چھُنہٕ معموٗلی شخص کینٛہہ۔ پیغمبر چھُ، أمِس چھُ تائیدات الہی، أمِس چھُ واریاہ۔ پتہٕ ییٚلہِ یہِ ظٲہری پیغمبر تہِ بنان، یہِ چھُ عام اِنسانَس نِش نیران۔ یہِ چھُنہٕ اَسہِ شرٛپان، یہِ کِتھ کٔنۍ دِیہِ شُرِس دعوت اسلام؟ شُرِس کِتھ کٔنۍ دِیہِ یہِ دعوت اسلام؟ اَتھ چھِ مُختٔلِف رٮ۪وایت۔ اَکھ رٮ۪وایت چھِ یہِ کہِ پیغمبر اوس نٮ۪ماز پران، امیر المومنین آو، عرض کوٚرُن، یا ابا القاسم، تُہۍ کیٛاہ کران؟ یہِ چھُ اَمے دۄہ، کَمہِ دۄہ؟ 27 رجب، ژٔنٛدٕروار۔ پیغمبر وٲتۍ غارِ حرا پٮ۪ٹھ، یِمن اوس نٮ۪ماز پرُن۔ امیر المومنین، یہِ ما چھِ ٲسمٕژ آز تام؟ یہِ کیٛاہ؟ مُختٔلِف، مُمکِن چھُ بدل طریٖقہٕ ما آسہِ ہا۔ پیغمبر چھُ فرماوان کہِ یا علی، بہٕ گوس مبعوث برسالت، مےٚ چھِ ذمہٕ دٲری سارنٕے دعوت دیُن کوکُن؟ اسلامس۔ ژےٚ چھُسے دِوان خصوٗصی دعوت۔ کٔمِس چھُ دِوان؟ 7 وٲرِس یا 10 وٲرِس یا 12 وٲرِس یا 15 وٲرِس شُرِس۔ اصلاً ییٖتِس کالس نہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلمس یہِ پتہ چھُ کہِ یُس مےٚ یہِ بچہِ گرِ پول، فکرِ لحاظہٕ کوٗتاہ بالغ چھُ یہِ، أمِس کِتھ کٔنۍ دِیہِ اسلامُک دعوت؟ اسلامُک دعوت ما چھُ معموٗلی دیُن؟ بس أسۍ یِتھ کٔنۍ أسۍ وَنان، پَر سا کلمہٕ۔ یہِ ما چھُ کلمہٕ یوت پَرُن، اَتہِ چھُ مُشکِلات واریاہ۔ یہِ سوال کرُن امیر المومنین سُنٛد، یہِ چھُنہٕ نعوذ باللہ گۄناہ کینٛہہ۔ یہِ سوال کرُن امیر المومنین سُنٛد، یہِ چھُ فکرِ ہُنٛد بلوغ، یہِ چھُ رشد فکری، یہِ چھُ رشد عقلی۔ یِہے تربیت چھُ رسول خداین أمِس کٔرمٕژ۔ خۄداے کیٛاہ چھُو تۄہہِ وَنان؟ خۄدا ہیٚکہِ نا ؤنِتھ، تُہۍ پٔرِو کلمہٕ، خۄدا چھُ کُنُے؟ ہیٚکہِ نا ؤنِتھ؟ سُہ کیٛاہ چھُ دَپان، وَنان، لا کٔرِو؟ بہٕ وٕچھِ ہا تُہٕنٛز عقل کوٚت واتہِ، بہٕ وٕچھِ ہا تُہٕنٛز فِکرا کوٚت واتہِ۔ تُہۍ ؤنِو لا الہ، کٕہٕنۍ چھُنہٕ خۄدا۔ تُہۍ گٔژھِو نہٕ کٲفِر کینٛہہ۔ مےٚ چھُ پوٗرٕ یقیٖن، ییٚلہِ تُہۍ ژھٲنٛڈِوُن الا اللہ وغٲر آسہِ نہٕ کٕہٕنۍ۔ مےٚ چھُ یقیٖن۔ یہِ چھُ سانہِ فِکرِ۔ اَسہِ چھُنہٕ اصلاً تقلیٖد چھَنہٕ اَسہِ اصوٗلِ دیٖنَس منٛز، کلمَس منٛز چھَنہٕ اَسہِ تقلیٖد۔ اگر نہٕ اَسہِ یہِ کلمہٕ حل گژھِ، سورُے مۄکلیو تٔتھۍ سۭتۍ۔ اَسہِ چھُ چیلنج یِوان دِنہٕ، لا، ژھٕنِو اِنکار کٔرِتھ سٲرسٕے، نِیِو۔ ژھٲنٛڈِوُن کَتہِ چھُ؟ علماء اہل تشیع چھُ متفق اتھ پٮ۪ٹھ، گۄڈٕنیتھ ییٚمۍ اسلام اوٚن، اَمے کوٚر مےٚ عرض، تُہۍ پٔرِو کِتاب، مہ بوٗزِو میون، کِتاب پٔرِو۔ گۄڈٕنیتھ ییٚمۍ اسلام اوٚن، سُہ چھُ امیر المومنین۔ اتھ منٛز چھِ پتہٕ زٕ رٮ۪وایتہٕ گژھان، زٕ طریٖقہٕ۔ أڑۍ چھِ ونان، ییٚمۍ گۄڈٕنیتھ اسلام اوٚن، یعنی جناب خدیجہس برونٛٹھ تہِ، سُہ چھُ علی مرتضیٰ۔ أڑۍ چھِ ونان، نسا متفق، یُس اَسہِ کِتابن منٛز یِوان چھُ، چاہے حدیث، چاہے تاریخ، تَمہِ منٛز چھُ اَسہِ یِوان کہِ زنانو منٛز ییٚمۍ گۄڈٕنیتھ ایمان اوٚن، سۄ چھِ جناب خدیجہ کبریٰ۔ مردو منٛز، شُرٮ۪و منٛز نہٕ کینٛہہ، مردو منٛز ییٚمۍ ایمان اوٚن، سُہ چھُ امیر المومنین۔ امیر المومنین اوس اَمہِ برونٛٹھ تہِ موحد۔ اسلام آو، پیغمبر آو دعوت دِنہٕ، قبوٗل کوٚر کٔمۍ؟ 10 وُہٕرۍ بچن۔ یہِ چھُنہٕ شُر کینٛہہ۔ اکھ رٮ۪وایت چھِ، حالانکہ سۄ ہٮ۪کو نہٕ مٲنِتھ تہِ کِہیٖنۍ، خدشہٕ چھِ تَتھ واریاہ، کہِ امیر المومنینس اوس ابو طالب علیہ السلامس سۭتۍ پکان، أمۍ وُچھ پیغمبر نماز پران، یہِ گوٚو، أمۍ ووٚن، یا ابو طالبن وُچھ، یا امیر المومنین گوٚو، أمۍ ووٚن پیغمبرس، چونکہ استاد چھُس، مربی چھُس، سورُے کینٛہہ یہِ امیر المومنین سُنٛد وجوٗد چھُ، سُہ چھُ از وجوٗدِ اقدس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ یا ابا القاسم، یہِ کیٛاہ؟ دوٚپُس، یا علی، یَتھ چھِ وَنان نٮ۪ماز، اسلام آو، ژٕ کر دیٖن قبوٗل۔ بہٕ چھُس پرٛژھان مٲلِس۔ حالانکہ یَتھ چھِنہٕ سٲری مانان کینٛہہ تہٕ یہِ چھَنہٕ مانٕنۍ لایق تہِ کِہیٖنۍ۔ یہِ سوالٕے کَرُن چھُ، پیغمبر گوٚژھ اَتہِ نَس فرماوُن امیر المومنینَس کہِ یَتھ پٮ۪ٹھ چھِنہٕ سوال کینٛہہ، شی چھِ وَنان، سوال گژھِ نہٕ کَرُن۔ یَتھ پٮ۪ٹھ چھِنہٕ سوال کران، ژےٚ ووٚنُے مےٚ، بہٕ چھُس پیغمبر، ژٕ مان، سوال مہٕ کر کینٛہہ۔ بلکہِ پیغمبر چھِ مہلت دِوان۔ اکثر علماء اہل تشیع، بیٚیہِ علماء اہل سنت چھِ وَنان، ژٔنٛدٕروارِ دۄہ بنیو پیغمبر پیغمبر، بوموارِ دۄہ پٔر امیر المومنینن پیغمبرس پتہٕ نماز۔ یُس یہِ واقعہ چھُ، یہِ چھُ مسلماتو منٛز، حالانکہ یہِ چھُنہٕ خۄدا دِیِن نجات۔ ایمان کل امیر المومنین، سُہ چھُ پننہِ جایہِ، تتھ چھُنہٕ کٕہٕنۍ شک۔ مگر ییٚمہِ ساتہٕ تُہۍ بیٚیِس طبقس سۭتۍ بحث کٔرِو، تُہۍ مہ ؤنِو تٔمِس پنٕنۍ اعتقادات۔ تٔمِس چھُو تۄہہِ وَنُن، تۄہہِ چھُو ہُتھ چیٖز وَنُن کہِ یۄس افضلیت امیر المومنین چھُ، یۄس فضیلت امیر المومنین پانہٕ فرماوان چھُ، بہٕ چھُس سُہ ییٚمۍ گۄڈٕنٮ۪تھ ایمان اوٚن، بہٕ چھُس سُہ ییٚمۍ گۄڈٕنٮ۪تھ اسلام اوٚن، یہِ چھِ مےٚ ثٲبت دِنۍ کٔرِتھ کَمو سۭتۍ؟ یِم تٔمِس یَژھان چھِ اَمہِ بۄن والُن۔ سُہ چھُ تِہنٛدِ کِتابو سۭتۍ ثٲبت دِنۍ کٔرِتھ کہِ رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ دعوت اسلام تٔمِس دِوان، ییٚمِس فہم آسہِ، ییٚمِس فکر آسہِ، ییٚمِس بلوغ عقلی آسہِ۔ شُرٮ۪ن یی نہٕ، تَتہِ ٲسۍ واریاہ شُرۍ، کٲنٛسہِ دِتُکھ نہٕ۔ ییٚمہِ ساتہٕ پتہٕ امیر المومنین بوزان چھُ، پتہٕ چھُس وَنان، یا ابا القاسم، مےٚ دِیِو مہلت، بہٕ سمجھٕ، یہِ کیٛاہ چھُ۔ پیغمبر چھُنہٕ تٔمِس روب کران، یِتھ کٔنۍ شی چھُ روب کران، پیغمبر چھُنہٕ روب کران۔ وۄنۍ نیر گژھ، وٕچھ، کر فکر کر۔ کیٛازِ؟ یِتھ کٔنۍ خۄدایس بروسہٕ چھُ، ییٚلہِ بہٕ بندس ونہٕ لا الہ، سُہ ونہِ اورٕ الا اللہ۔ یِتھے کٔنۍ چھُ رسول خۄدایس بروسہٕ۔ مےٚ ووٚن علیس، یہِ واتہِ اوٚتُے۔ اسلامٕے اوس نہٕ، مسلمان آسان نہٕ کِہیٖنۍ۔ دیٖن آو نوٚو، پیغمبرن دیُت دعوت۔ یِم گٔے سیرہ ابن اسحاق، یہِ چھِ گۄڈٕنِچ کِتاب یۄس آیہِ لیکھنہٕ سیٖرس پٮ۪ٹھ۔ سیٖرس پٮ۪ٹھ۔ تَتھ چھُ ٹیبل بناوان ابن اسحاق کہِ کمو اوٚن ایمان، کمو اوٚن اسلام گۄڈٕ۔ یہِ چھُ مگر تَمہِ ساتہٕ تران اَسہِ فِکرِ، ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ بحث کرو، علمی بحث کرو، گفتگو کرو، ییٚلہِ سُہ چیٖز جُٹلاونہٕ یی یُس تُہُنٛد امام پنُن میڈل بناوان چھُ، تۄہہِ چھُ دِفاع تٔمِس کرُن۔ نہ چلہِ سُہ چک چک سۭتۍ، نہ چلہِ سُہ کلپ وائرل کرنہٕ سۭتۍ، نہ، تٔمِس چھُ جواب دیُن۔ جواب چھُ تٔمِس دیُن کِتابو منٛز۔ جواب چھُ تٔمِس دیُن کِتابو منٛز۔ اتھ منٛز، ہے، أسۍ ہے گٔے مرتد، ہے، یہِ چھُ ونان کیٛاہ تام ایمان، بندے خدا۔ بہٕ چھُس ہمیشہِ ونان، بالغ گٔژھِو، بالغ۔ نابالغی مہٕ کٔرِو۔ بہٕ چھُس ونان، یہِ چھُ عذاب یتھ قومس، اسہِ سارنٕے۔ کہِ أسۍ پھسے اَن پَڑھن منٛز۔ اَسہِ دیُت تِمن اَتھِ لاکم دینٕچ، یِمن نہٕ وُنہِ سَدان واللہ علیہ الصلوۃ والسلام چھُ، خۄدایَس پٮ۪ٹھ چھُکھ نہٕ سَدان کینٛہہ، تِم چھِ وُنہِ وَنان علیہ الصلوۃ والسلام، مگر استقبال چھُکھ تُہۍ کران۔ تۄہہِ خُتنہٕ آسہِ تہٕ تِمے چھِ آسان، تۄہہِ پرٛٲیِش آسہِ تہٕ تِمے چھِ آسان، تۄہہِ ختم آسہِ تہٕ تِمے چھِ آسان، تہٕ نوروزُک ندٕر تہِ تِمے چھِ کھٮ۪وان، عیٖد ہُنٛد کۄکر تہِ تِمے چھِ کھٮ۪وان، پچھوار آسہِ، ژتجیٖہِم آسہِ، وہروٲر آسہِ، تِمے چھِ آسان۔ خۄدا را، خۄدا را، دیٖن سون چھُنہٕ یوٗتاہ سستہٕ، نہ چھُ یوٗتاہ پست۔ تشیعس چھُ امتیاز، یہِ چھُ ہل من مبارز ژھانڈان، ییٚمیُک امام چھُ ونان سلونی۔ یہِ چھُنہٕ یِمو چیٖزو سۭتۍ یِم چیٖز۔ افسوس چھُ یہِ کہِ یِم ادعایہِ تشیع کران چھِ، تِمو چھَنہٕ ژور کِتاب تہِ پرِمَژٕ، تِمن چھَنہٕ پَیی دٔلیٖل کیٛاہ چھِ۔ عجیٖب غریٖب قٕصہ، واریاہ مسٲیِل چھِ یِمن پٮ۪ٹھ کتھ ہٮ۪کو کٔرِتھ، واریاہ مسٲیِل چھِ یِمن پٮ۪ٹھ ڈِبیٹ گژھن گژھٕنۍ، واریاہ مسٲیِل چھِ یِمن پٮ۪ٹھ بحث و گفتگو گژھِ گژھُن۔ مےٚ چھُنہٕ تران فِکرِ، أسۍ کۭتیاہ بیکار چھِ، أسۍ کۭتیاہ کیٛاہ چھِ، یہِ کران کیٛاہ چھِ أسۍ؟ سٲنۍ یِم کورِ، سٲنۍ جوان، یِم کھیٚیہِ چرسن تہٕ ڈرگسو۔ تیٚلہِ سا ذٲکرا اکھ ؤتھتن، 2 گٲنٛٹن پٔرتن مرثی یِتھ کٔنۍ۔ بوٗزوٕ نہٕ زانٛہہ کُنہِ جایہِ؟ تُہۍ چھِو سٲری مرثی پران۔ تۄہہِ بوٗزوٕ کُنہِ جایہِ مجلسا کٔرٕو تۄہہِ، تَتہِ ووت ذٲکِر، تٔمۍ تُلۍ سوشل اِشوٗز۔ دوٚپُن، ییٚتہِ چھِو تُہۍ نفر ژور ہیتھ، نفر 20، نفر 50 ہیتھ امام بارس منٛز، تۄہہِ چھو کورِ، تۄہہِ چھُو جوان نیٚبٕرۍ کِنۍ چرسن کھیوٚمُت، ڈرگس کٕنان، گۄناہن منٛز مُبتلا، تیٚلہِ سا اَتھ شیرٕ کوٚرنو زانٛہہ؟ مےٚ ووٚن واریاہ لٹہِ، بہٕ کرٕ بیٚیہِ رِپیٖٹ، بہٕ چھُس نہٕ مرثین خلاف، مگر بہٕ ہیوٚتنَس نہٕ ذٲکرَن دُشمن باسُن تہٕ بہٕ تہِ چھُس تِمن دُشمن۔ کِلپہٕ چھِ مےٚ نِش تہِ، فطورات چھِ مےٚ نِش تہِ، واریاہ چیٖز چھِ مےٚ نِش تہِ، مگر یہِ چھِ بیکلٲزی۔ کیٛازِ؟ آخر یُس ذٲکِر 20 جایَن، 30 جایَن، یا یُس جان نفر آسہِ، أمِس آسہِ قومَس منٛز عزت، پَتہٕ آسن دَپان، یہِ چھُ تشیعُک اَکھ سِمبل اَکھ۔ یہِ اگر بہٕ اَکہِ کِلپہٕ سۭتۍ وٲران ژھٕنان کٔرِتھ، مےٚ چھِ پَتہ، بہٕ چھُ ہر یِم مۄکلے سٲری، یِم أمِس پَتہٕ پَتہٕ پَکان ٲسۍ۔ کَتھ چھِ تَگان پرٛٮ۪تھ کٲنٛسہِ کَرٕنۍ۔ بہٕ چھُس نہٕ عٲلِم کینٛہہ، بہٕ چھُس طٲلبِ علم۔ مےٚ تہِ چھِ گُزٲرمٕتۍ 10 ؤری تَتھ بحرانَس منٛز، تِمَن چیٖزَن منٛز کہِ مےٚ چھُ مَس ژوٚلمُت نیٖرِتھ یہِ بوٗزۍ بوٗزۍ کہِ بہٕ اوسُس نوٚوُے چیٖز بوزان۔ شُرگی گژھن نہٕ کرنہِ، اَمہِ سۭتۍ چھُ بِچارَن عوامَس منٛز گژھان تشویٖش۔ ہُمَن بِچارٮ۪ن نہٕ پَنٕنۍ پانَس سُم فُرصت، تِم کَتہِ بیٚہنَن وۄنۍ کِتاب پَرنہِ؟ ہنٛگتہٕ منٛگہٕ تشویٖش اکھ قٲیِم کرُن، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَکہِ لَٹہِ اوس بہانہٕ کیٛاہ سا شیعہ، تَتھ تُہۍ پٔرۍتو گۄڈٕ خۄداے سٕنٛدِ پٲٹھۍ۔ بہٕ چھُس حتیٰ کہِ اگر تیار گژھن، بہٕ دِمہٕ پننہِ پراپرٹی منٛز کینٛژھا، بہٕ کھُلاوٕ سکوٗل، یِم پٔرِن تَتہِ۔ خۄداے سٕنٛدِ پاسہٕ مہ کٔرِو یہِ قوم تباہ۔ وٕنکیٚس چھُ علمی دور، کتھ اگر کٔرِو، علمی دلیٖل گژھِ آسٕنۍ۔ یہِ ٹیکنالوجی کٔرتو یوٗز کُنہِ جان چیٖز خٲطرٕ، یِم کِلپہٕ ژٹنہٕ خٲطرٕ کیٛازِ چھِ کرٕنۍ؟ مےٚ زَن توٚر نہٕ، ٹیکنالوجی چھَنا، فرنٹ چھُنا، لٔڑِو، اَصٕل پٲٹھۍ لٔڑِو۔ تُہۍ دُشمنو طوٗفان چھُو تُلان، سَمجھو کَتہِ نَس چھُ، دِیِو جواب۔ تَمہِ خٲطرٕ کیٛازِ پٮ۪نو تۄہہِ 20 گٲنٛٹہٕ پَرُن؟ پٔرِو۔ پامفلیٹ چھِ یِم پَران، پامفلیٹ۔ کِتاب چھِ ییٖژاہ۔ اَتھ چھُ پَتہٕ کوٚرمُت یِمو پامفلیٹ بَنومُت، مطلب 500 ورق چھِ کِتاب، یہِ بَنٲوٕکھ 150 ورقٕچ، پننہِ جایہِ چھُ اَتھ منٛز کیٛاہ آسہِ کوٚرمُت۔ پَتہٕ چھِ وَنان، ہے، یہِ کیٛاہ ووٚنُتھ ژےٚ؟ ہے، ژےٚ چھے حظ کانٛہہ کِتاب؟ اَدٕ کیٛاہ، مےٚ چھِنا فلٲنۍ کِتاب کٕنمٕژ۔ تَتھ بِچارِ، تَتھ ہا چھِ اَمہِ برونٛٹھ تہِ ہیوٚر کِتاب واریاہ۔ ہَن تہٕ وۄنۍ، مےٚ چھِ وٲنِج واریاہ کرٛہِنۍ، واریاہ کرٛہِنۍ۔ یِمو چیٖزو سۭتۍ چھِنہٕ مےٚ گرٛین پٮ۪ن گژھان کینٛہہ۔ یِم چیٖز کَرٕنۍ، یِم چھِ أسۍ چھونٛچہِ پوٗتۍ وَنان، چھونٛچہِ پوٗتۍ۔ ییٚلہِ کیٛاہ چھِ اَتھ وَنان، یِم وٹساپ آز یِم چلاوان چھِ، مےٚ چھِ یِم تیٚلہِ ترٛٲومٕتۍ، مےٚ تہِ چھِ تَگان یِم قٕصہٕ کَرٕنۍ۔ تہٕ الحمدللہ اَسہِ تہِ چھِ تِم لٔڑکہٕ یِم پَتہٕ، یعنی اَتھ وۄتھِ پَتہٕ کیٛاہ؟ یِم چیٖز گژھن نہٕ کَرٕنۍ۔ علمی بحث چھُ، ہو، بہٕ چھُس طٲلبِ علم، تۄہہِ باسیو نہ سا أمۍ ہسا ووٚن کینٛہہ، سانہِ مِزاجہِ حساب گوٚو نہٕ کینٛہہ، گرٕ میون تشریٖف أنِو، چایہِ پیالہ چَمو، بیٚہمو، بحث کرو۔ مسلہٕ چھا کینٛہہ؟ نحن ابناء الدلیل۔ تُہۍ أنِو دلیل، اگر بنان چھُ تُہنٛزٕے دلیل آسہِ، مُمکِن چھُ شاید مےٚ آسہِ نہٕ توٚرمُت فِکرِ، مُمکِن چھُ شاید مےٚ آسہِ نہٕ سمجھ آمُت، یا کانٛہہ کِتاب آسہِ تِژھ مےٚ آسہِ نہٕ پٔرمٕژ۔ مُشکِل چھُنہٕ کینٛہہ، بیٚہمو بحث کرو۔ کلپ وایرل کرنہِ، پتہٕ لُکھ پریشان کرٕنۍ، بِچٲرۍ أڑۍ چھِ مےٚ روتلہِ کران کہِ فاروٲرڈ، أڑۍ چھِ مےٚ دولہِ کران، پتہٕ اگر بہٕ کٲنٛسہِ پٮ۪ٹھ، ژےٚ کوٚت پوٚرمُت چھُے؟ راتھ اوسُم اکھ طٲلبِ علم عزیٖزا فون کوٚر مےٚ صُبحٲے، چاے اوسُس چٮ۪وان، بہٕ خۄدا تِم نفر وٲتۍ، ہے، یہِ کیٛاہ چھُ یہِ ووٚنمُت؟ دوٚپمَس، مےٚ نا بوٗز نہٕ کینٛہہ۔ دوٚپمَس، کیٛاہ دٔلیٖل؟ ہے، یہِ چھُ وَنان کیٛاہ تام اِمام علیَن ووٚن 10 وٲرۍ ایٖمان۔ دوٚپُن، بہٕ کیٛاہ وَنہٕ؟ دوٚپمَس، ہے، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژےٚ چھُے پوٚرمُت؟ ییٚلہِ نہٕ، تیٚلہِ کیٛاہ گوٚو؟ ییٚلہِ نہٕ پوٚرمُت چھُے، تیٚلہِ کیٛاہ گوٚو؟ ہے، دوٚپنَس، بہٕ تہِ چھُس نا مِصرٕ زٕ ژور پَران، یے گژھِ پرٛابلِم۔ نہ، اچھا، ژےٚ چھے وُمرِ لیلہٕ کٔرمٕژ، گژھ کَلہٕ گژھ کٕلیَر کَر لیلہٕ۔ مےٚ چھُ افسوٗس اَکہِ چیٖزُک، یَتھ قومَس أسۍ، یہِ چھُ بِلکُل اَکھ حقیٖقت، بہٕ چھُس اَتھ اعتراف کَران۔ تشیع یُس کٔشیٖرِ منٛز روٗد، یُس کٔشیٖرِ منٛز محفوٗظ روٗد، سُہ روٗد مرثیو سۭتۍ۔ بہٕ چھُس نہٕ اَتھ کُلیتاً اِنکار کَران۔ مےٚ چھُ مگر افسوٗس، سُہ چھُ یہِ کہِ یَتھ صنفَس منٛز ٲسۍ علماء تہِ، مرثی صنفَس منٛز یِم ذٲکِریٖن ٲسۍ، تِم ٲسۍ علماء تہِ، چھِ تہِ۔ مےٚ چھُ افسوٗس، تِم گٔے ہُمو اَن پَڑھو کھۄتہٕ تہِ بدتر۔ أکِس معموٗلی ذٲکِر بیاض چھَنہٕ پَرِمَژٕ، آواز چھَس ٹھیٖک، یا کیٛاہ چھُس، بُکا چھُسا، کیٛاہ چھُس، سُہ چھُ گژھان 10 جایَن۔ یُس یہِ عٲلِم چھُ، أمِس چھِنہٕ پرٛژھان 10 جایَن، یہِ چھُ دَپان، ہے، بہٕ موٗدُس۔ یہِ چھُ واتان کٔمۍ سٕنٛدِ لیولہِ پٮ۪ٹھ؟ أمِس بیاض خان سٕنٛدِ۔ یہِ چھُ تِمَے مطٲلب وَنان یِمَے۔ دوٚپُس، ہے، ژےٚ کیٛاہ گوٚو؟ ژٕ ہا چھُکھ عٲلِم، ژٕ اگر اَکٲے مجلِس پَرَکھ، ہُہ اگر 100 مجلِس پَرِ، چٲنۍ اکھ مجلِس تہٕ أمۍ سٕنٛز 100 مجلِس، اتھ چھُنہٕ کُنہِ مُقایسہٕ۔ ژٕ پَر اَکٕے، مگر پَر ٹھیٖک۔ ہے، مےٚ مارکیٹٕے مۄکلو۔ اَمہِ سۭتۍ چھِ مےٚ نِوان ہُم تہِ، یِم تہِ، بہٕ کوٚت گژھٕ؟ تُہۍ وٕچھِو، دیٖن کوٚت ووت۔ یہِ وَنیو پَتہٕ اُستاد جواد نقویَن، پَتہٕ لوٚگ اَڑٮ۪ن ٹیوٚٹھ۔ مگر حقیٖقت ٲس سۄے۔ لوٚگ نا پَتہٕ اَڑٮ۪ن لوٚگ ٹیوٚٹھ، ہے، یہِ گوٚو غلط، یہِ پَزِ نہٕ وَنُن۔ مگر حقیٖقت چھُ، یہِ وٕچھان چھُ، یہِ چھُ سون معیار۔ مےٚ چھِ پَتہ یَتھ قومَس منٛز کَم کَم یِم چھِ، یِم بحث ہٮ۪کَن۔ تُہۍ چھِو نا تَتھ منٛز پَران، تَتھ منٛز مثلاً تَتھ أکِس مرثی منٛز، کِس سۭتۍ سا کھول أمیٖر المومنیٖنَن جہاز؟ تۄہہِ زَن اوسوٕ مےٚ ہیوٗ کَلہٕ خراب برونٛٹھ کَنہِ، تُہۍ کیٛاہ کٔرِو تٔمِس؟ تُہۍ کیٛاہ ؤنِو تٔمِس؟ کِتھ کٔنۍ ؤنِوس؟ کَمہِ سۭتۍ توٚروس فِکرِ؟ سُہ زمانہٕ مۄکلیو، ییٚلہِ أسۍ وَنان ٲسۍ، اورٕ اوس نہٕ بولان وَننَس۔ تِم مۄکلے، تِم لُکھ تہِ مۄکلے، تِم زمانہٕ۔ آز چھُ پرٛٮ۪تھ اکھ کِتاب پَران، بوزان مُختٔلِف لُکَن ہُنٛد، ذہنَس منٛز یی سوال۔ سوال چھُ أمِس کَرُن۔ پَتہٕ یہِ وَنُن، ژٕ چھُکھ وۄنۍ یَتھ تہِ خلاف، ژٕ چھُکھ وۄنۍ ہُتھ تہِ خلاف۔ اوترٕ وٲژٕم شیشے، اَسہِ حظ چھِ پَتہ، یہِ چھُ پٔتۍ کِنۍ بٔڑ اَکھ منصوٗبہٕ چَلان۔ مثال، ییٚلہِ مےٚ ووٚن مثال، یہِ آسہِ وَنان، أمۍ چھِ وہابیَن نِش رٔٹمٕتۍ پونٛسہٕ۔ دوٚپُن، مان ژٕ تہِ أمِس ییٚتہِ ووٚنُکھ رہبرَس، بہٕ چھُس نہٕ کانٛہہ کُنہِ جایہِ مُجراہ۔ مےٚ چھُ سُہ وقت تہِ یاد، ییٚلہِ ہانکل بنٛد گٔے، پتہٕ ووٚن اَڑیو مِمبرس پٮ۪ٹھ چھُس، پتہٕ ووٚن اَڑیو، ہے نسا ہے، نعوذ باللہ، أمِس رہبرس تہِ چھِ پونٛسہٕ دِتمٕتۍ، أمِس ٲسۍ پونٛسہٕ کھیٚمٕتۍ۔ مےٚ چھُنہٕ کانٛہہ گِلَے۔ یہِ چھُ یِہوٚے امیر المومنین چھُ فرماوان، ییٚلہِ کٲنٛسہِ کُنہِ چیٖزٕچ پتہ آسہِ نہٕ، سُہ چھُ تَمیُک دُشمن آسان۔ سورُے کینٛہہ چھُ ٹھیٖک۔ أسۍ چھِ شیعہ، اَسہِ چھُ وقار، اَسہِ چھُ عزت، مگر پرنہٕ سۭتۍ، کتھو پتھو سۭتۍ نہٕ، یِم اورٕکۍ یورٕکۍ یِم چیٖز وننہٕ سۭتۍ نہٕ کینٛہہ، پرنہٕ سۭتۍ، تحقیٖق سۭتۍ۔ یِم سٲنۍ جوان پران چھِ، پٔرِو، اصل پٲٹھۍ پٔرِو، بحث کٔرِو، مُباحث کٔرِو۔ تُہۍ وٕچھِو، تُہۍ کوٚت وٲتِو۔ یِم چیٖز چھِ معموٗلی۔ تُہۍ وٕچھِو سینیریو ییٚتہِ کِتھ کٔنۍ آو دیٖنِ تشیع، مذہبِ تشیع پھٲلاونہٕ۔ پتہٕ کیازِ چھِ نوٚم چیٖز آمٕتۍ وننہٕ؟ أسۍ کھالو نہٕ پرٛانٮ۪ن، یِمو کیازِ ؤنۍ؟ چوٗنٛکہِ محلہٕ موقعے اوس نہٕ۔ کٔمِس وَنان؟ بہٕ تہِ اوسُس نہٕ پَرٲنی کانٛہہ، بہٕ تہِ اوسُس نہٕ پوٚرمُت لیوٚکھمُت تہِ کانٛہہ، تِم کٔمِس وَنان؟ وٕنکیٚس چھُ بدل، وٕنکیٚس چھِ یِم بوزَن وٲلۍ چھِ، تِم تہِ چھِ پَران۔ تِہُنٛد تہِ چھُ خیال تھاوُن، تِمن تہِ چھُ پَے، یِم پَرناوان چھِ، تِمن تہِ چھُ پَرُن۔ یِمن چھُ باقین چیٖزن سۭتۍ مُقابلہٕ کَرُن۔ یِم چھِ واریاہ چیٖز۔ مےٚ کوٚر اوٚتنَتھ، یہِ تُہۍ ذٲکرَن تہٕ خطیٖبَن نِش بوزان چھِو، اَمہِ نِش چھُ واریاہ تہِ اِسلام یہِ نہٕ تۄہہِ پَتہٕے چھُو۔ تہٕ یہِ نہٕ یِمن ممبرن تہٕ یِمن مرثین منٛز وننہٕ یِوان چھُ کِہیٖنۍ۔ سُہ گژھِ ہا وۄنۍ کِتھ کٔنۍ، ییٚلہِ تُہۍ تہِ محنتہ کٔرِو، پٔرِو، مُطالعہ کٔرِو، پتہٕ تُہۍ سوال کٔرِو، پتہٕ گژھِ ہا۔ راتھ اوسُم اکھ وَنان، ہے، مےٚ حظ چھُنہٕ أمِس، اَسہِ حظ چھِ یِوان گامَس منٛز واریاہ عٲلِم، مگر اَسہِ نہ حظ بوٗز نہٕ آز تام أمِس۔ تُہۍ کٔرۍزیو کٲم، کٲنٛسہِ عٲلمَس دیٖزیو کُنہِ چیٖزَس پٮ۪ٹھ کانٛہہ ٹاپِک کانٛہہ۔ سُہ بِچور بوزِ ہا۔ تُہۍ ییٚلہِ بیٖٹھِو حظ، وَلہٕ سُہ دَپان، بہٕ کَرٕ ژھٕنَکھ یِم وَدنٲیِتھ، یِم دِن ٹاپہٕ ژور، بہٕ تہِ وۄتھٕ تہٕ بہٕ تہِ گژھٕ آزاد۔ چھُنہ یہِ؟ بۄن تہِ گژھِ نا تَرُن فِکرِ۔ یِمو چیٖزو سۭتۍ چھَنہٕ گھبراونٕچ ضوٚرتھ ہا۔ امیر المومنین چھُ سانہِ عقیٖدٕ حساب نوٗر تٔمۍ سُنٛد چھُ موحد۔ یہِ چھَنہٕ کَتھٕے۔ آ، بحث چھُ یہِ کہِ یۄس فضیلت امیر المومنین چھِ، اول مسلمان، تَتھ چھِ خدشہٕ یورٕ پٲدٕ کران، تَتھ چھِ دِوان جواب، یُتُے چھُ، وَس چھُ یُتُے۔ خدشہٕ چھِ پٲدٕ کران، یۄس فضیلت چھِ، سۄ چھِ والان بۄن، باقین ہٕنٛز فضیلت چھِ کھسان ہیوٚر۔ اَتھ چھُ دیُن جواب۔ یہِ تہِ ہٮ۪کو نہٕ جذبات سۭتۍ دِتھ، اَتھ چھِ کِتاب پَرٕنۍ، اَتھ چھِ تاریٖخ پَرٕنۍ، اَتھ چھِ حدیٖث پَرٕنۍ، اَتھ چھُ وٕچھُن کہِ علماو کِتھ کٔنۍ چھُ دیُتمُت اَتھ جواب۔ یہِ سوال چھُنہٕ آز آمُت کرنہٕ کینٛہہ، یہِ سوال چھُ تَمہِ برونٛٹھ آمُت کرنہٕ۔ تہٕ تِم علماء مثل شیخ مفید رضوان اللہ تعالیٰ، مثل شیخ صدوق رضوان اللہ تعالیٰ علیہ، مختلف یِم تھمب چھِ یِم تشیعُک، تِمو کِتھ کٔنۍ چھُ اَتھ جواب دیُن، یہِ پَرٕنۍ چھُ ضوٚرَتھ۔ تہٕ تِم کَم سوالَن کِتھ کٔنۍ چھِ دِوان جواب، یہِ سوال کِتھ کٔنۍ چھِ تِم سَمجھاوان، سوال کیٛاہ اوس، یہِ کِتھ کٔنۍ چھُ۔ اصلاً مأموٗنَن چھُ کوٚرمُت اَکھ مُباحثہٕ اَتھ پٮ۪ٹھ۔ بعضی چھِ لیکھان یحییٰ ابن اکثمس سۭتۍ کہِ ژٕ وَن گۄڈٕنیُک مُسلمان کُس اوس؟ سُہ چھُس تورٕ وَنان، دوٚپُس، بے شک امیر علی ابن ابی طالب، مگر سُہ اوس شُر۔ سُہ اوس شُر۔ یُتُے چھُ کٲفی۔ بے شک تردیدٕے چھُنہٕ، ییٚمۍ گۄڈٕنیتھ اسلام اوٚن، ییٚمۍ گۄڈٕنیتھ تصدیٖق کوٚر رسوٗلِ خۄدا، ییٚمۍ گۄڈٕنیتھ شہادت دِژ رسوٗلِ خۄداے سٕنٛز، سُہ چھُ علی ابن ابی، مگر سُہ اوس شُر۔ پتہٕ چھُ مأموٗن تٔمِس کران استدلال، یہِ شُر کیٛاہ اوس؟ أڑۍ چھِ وَنان، دَپان چھِ، ہے، أمِس چھَنا پتہ دعوتِ ذوالعشیرس منٛز پیغمبرن ییٚلہِ ترٛیٚیہِ لٹہِ، گۄڈٕ چھَنہٕ تِمن پتہٕ ترٛیٚیہِ لٹہِ چھا کِنہٕ دۄیہِ لٹہِ چھُ، یہِ چھُ اکھ مسلہٕ۔ دوٚیِم چھَنہٕ پتہٕ دعوتِ ذوالعشیرہ کر آو دِنہٕ۔ تۄہہِ چھو پتہ دعوتِ ذوالعشیرہ، چھُو نا پتہ؟ وانذر عشیرتک الاقربین، یا رسول، یِم پنٕنۍ یِم نکھٕ رشتہٕ دار انکھ وۄنۍ، وۄنۍ کھوژناوکھ یِم۔ یہِ کر گوٚو؟ ہے، یہِ چھا وَنان، أمۍ ووٚن کیٛاہ تام، أمۍ ووٚن 10 وٲرۍ ایٖمان، تُہۍ وٕچھِو، ییٚلہِ نہٕ پوٚرُے۔ دعوتِ مخفی گوٚو شروٗع 27 رجب، 40 عام الفیل۔ ذوالعشیرہ گوٚو ترٛیٚیہِ وٕہٕرۍ پتہٕ۔ امیر المومنین ٲسۍ 3 ؤری گٔمٕتۍ مُسلمان بنیمٕتۍ۔ تیٖتِس کالس ٲسۍ 50-60 نفر بنیمٕتۍ۔ ترٛیٚیہِ وٕہٕرۍ زید ابن ارقمُن مکان اوس پایہِ گاہ اسلامُک، تتہِ نس ٲسۍ مُسلمان بنان۔ ییٚمہِ ساتہٕ دعوتِ علنی شروٗع گوٚو، تَمہِ ساتہٕ ووٚنُکھ پیغمبرس، "ژٕ اَنُکھ پنٕنۍ گۄڈٕ رَٹھ رشتہٕ دار۔" تیٖتِس کالس اوس نہٕ پیغمبر علنی دعوت کران کینٛہہ۔ دَپان چھِ وۄنۍ، "تۄہہِ یار، سُہ ہا چھُ 3 ؤری ہیوٚر۔" خۄدا را کِتاب پٔرۍتو، خۄدا را کِتاب پٔرۍتو۔ باقٕے یِم چیٖز چھِنہٕ، اَمہِ سۭتۍ چھِنہٕ یِم چیٖز گژھان۔ اَسہِ چھُ یُتُے یوت فخر کہِ أسۍ چھِ تَتھ مذہبَس مانَن وٲلۍ یُس عقلہِ تہٕ علمَس پٮ۪ٹھ چھُ۔ اَسہِ چھَنہٕ خُرافاتَن ہٕنٛز ضوٚرَتھ، اَسہِ چھَنہٕ تِم چیٖز وَننٕچ ضوٚرَتھ یِمَن نہٕ پَتہٕ أسۍ کُنہِ جایہِ ثٲبتی ہٮ۪کو۔ اَسہِ چھُ خۄدا زانان تیوٗتاہ مواد اَسہِ برونٛٹھ کَنہِ۔ آ، مسلہٕ چھُ پَرَن والٮ۪ن ہُنٛد۔ خۄدا ہٲیِن مےٚ تہِ تہٕ تۄہہِ تہِ۔ ییٚمہِ دۄہ أسۍ وٕچھو سٲنۍ ذٲکِر آسَن پٔرمٕتۍ لیکھمٕتۍ، سُہ دۄہ ہٲیِن تۄہہِ تہِ تہٕ مےٚ تہِ۔ ہے، یہِ چھُ مےٚ تباہ۔ اَمے بہٕ ووتُس اَتھ پٮ۪ٹھ کہِ بھائی، اَسہِ چھُنہٕ تنظیٖمَس منٛز ذٲکرٕے کانٛہہ۔ یِمَن آیہِ آسہِ لَگان تہِ چھُ۔ یہِ کیٛازِ چھُس وَنان؟ چوٗنٛکہِ یِمو تہِ مےٚ یہِ سوال کوٚر، دٔلیٖل کٔر، کُنہِ نَتہٕ کُنہِ دۄہ یا لٔنٛڈ کُنہِ ذٲکرَس نِش۔ ہے، خۄداے سٕنٛدۍ تَس کوٚر نہٕ کینٛہہ۔ تُہۍ پٔرِو کِتاب، پَتہٕ یِیِو تُہۍ۔ بہٕ کَرٕ زانوِ ادب تۄہہِ برونٛٹھ کَنہِ بیٚہمہٕ، بہٕ حیثیت شٲگِرد۔ اگر مےٚ غلطی آسہِ، بہٕ ہیٚچھِ۔ مےٚ چھُنہٕ بٔڑۍ بٔڑۍ دعویٰ چھُس بہٕ، بہٕ چھُس یہِ کہِ بہٕ ہیٚچھِ۔ مےٚ آسہِ تہِ سَمجھمُت، بسم اللہ، تُہۍ تہِ برونٛٹھ کُن، بہٕ سَمجھٕ۔ اَمہِ سۭتۍ نہ چھُ تشیع سۭتۍ خدشہٕ، نہ چھُس بہٕ وسیٖم رضوی۔ اَڑیو چھُ لیوٚکھمُت، یہِ ہسا چھُ وسیٖم رضوی۔ نہ چھُس بہٕ وسیٖم رضوی۔ مےٚ چھِ پتہ بہٕ کیٛاہ چھُس ونان، مےٚ چھِ پتہ بہٕ کتہِ چھُس ونان، مےٚ چھِ پتہ بہٕ کیٛازِ چھُس ونان، یہِ تہِ چھَم پتہ۔ تہٕ ٲخرس پٮ۪ٹھ کرٕ بہٕ تۄہہِ عرض، یہِ چھُ سۄ کلپ ییٚتہِ تۄہہِ کوٚرمُت عرض۔ نوروز اوس، 13 رجب اوس تَمہِ دۄہ۔ نوروز تہِ اوس، 13 رجب تہِ اوس۔ بہٕ کوٚرُس یِمو دوٗردرشن والیو کوٚرُس بہٕ، اَتھ پروگرام ہسا چھُ۔ مےٚ اوس پَنُن، اوسُس بہٕ سونٛچان، بہٕ کَرٕ سوال اَتہِ آسہِ نوروزَس پٮ۪ٹھ بحث۔ چوٗنٛکہِ تۄہہِ تہِ چھُو مےٚ ووٚنمُت واریاہ لَٹہِ کہِ نوروز بعنوانِ اِسلٲمی عیٖد، اَتھ چھَنہٕ پَتہٕ کانٛہہ دٔلیٖل، مگر نوروز مَناوُن چھُ مَناوُن، سٲری مَنٲیِو۔ ژور سِنۍ چھِو رَنان، 10 سِنۍ أنۍتو۔ پرابلم چھَنہٕ اَتھ۔ مگر بعنوانِ اِسلٲمی تیٚلہِ چھِ اَسہِ آسان اَنٕنۍ دٔلیٖل، سۄ دٔلیٖل چھَنہٕ صحیح کِہیٖنۍ۔ آ، نوروز چھُ مَناوُن، نوروز چھُ مَناوُن، اَتھ چھُنہٕ کِہیٖنۍ، چوٗنٛکہِ اَسہِ چھُ آمُت کلچر ایران پٮ۪ٹھ، یہِ چھُ ایرٲنۍ کلچر، أسۍ تہِ چھِ تٔتھۍ سۭتۍ۔ گۄناہ چھُنہٕ نوروز، أڑۍ چھِ وۄنۍ تِتھۍ گٔمٕتۍ وۄنۍ اَتھ سۭتۍ، کینٛہہ نہ حظ، نوروز کیٛازِ مَناوُن؟ پرابلم کیٛاہ چھِ؟ اگر بہٕ بیٚنہِ، بٲیِس، پیٚترَس، مےٚ کَرَن دعوت، تِم کَرَن، یہِ چھُ صلہ رحم۔ پَتہٕ یہِ چھُنہ خۄداے دَپان، بہٕ ہُراو تٔمِس وٲنٛس یُس صلہ رحم کَرِ۔ وۄنۍ چھِ أسۍ دَپان، اَمہِ دۄہ ہسا گوٚو ہُہ، اَمہِ دۄہ ہسا گوٚو، اَتھ چھِ پَتہٕ تِژھ وُتٕش وَسان، پَتہٕ چھُ لاسٹَس وَنان، تُہۍ ؤٹِو نوروزٕے۔ سۄ رنٛگت نہٕ یہِ۔ مےٚ اوس تَتہِ تھوٚومُت یہِ کہِ بہٕ کَرٕ اُمتِ مُسلِمہ سۭتۍ سوال تھرٛوٗ میٖڈیا، کٔشیٖرِ منٛز کیٛازِ چھِ شیعہ ییٚتہِ نوروز مَناوان؟ یہِ چھُ مےٚ ذہنَس منٛز سوال، مےٚ چھُنہٕ جواب میلان کِہیٖنۍ۔ کیٛازِ چھِ مَناوان شیعہ؟ اہلِ سُنت برادری کیٛازِ چھَنہٕ نوروز مَناوان؟ یُس تَتہِ سُہ اینکر اوس، تٔمۍ ووٚن، دوٚپُن، ہے، مےٚ چھُنہٕ نوروز ووروز پٮ۪ٹھ، بہٕ کَرے ژےٚ اَکھ سوال نوروزَس پٮ۪ٹھ۔ تہٕ آز چھُ امیر المومنین سُنٛد زایہِ دۄہ، أسۍ کَرو کَتھ کٔمِس پٮ۪ٹھ؟ امیر المومنینَس پٮ۪ٹھ۔ بہٕ چھُس معتقد تٔمۍ سُنٛد۔ مےٚ چلو ٹھیٖک چھُ۔ تَمہِ دۄہ بَنووُکھ بام، ہے، کٔڑِکھ تَمہِ دۄہ تِم، تَمہِ دۄہ آو تِمن نوروزٕے یوت اَتھِ۔ کٔڑِکھ تَمہِ دۄہ، ہے، یہِ ہسا چھُ نوروزَس خلاف، یہِ ہسا چھُ ہُہ، یہِ ہسا چھُ یہِ۔ اَسہِ چھِ گَرِ آسان أتھۍ نَیہِ قٕسمہٕ سیُن رٔنِتھ، کُس سا بیکٕل چھُ یُس سُہ ترٛایہِ؟ بہٕ دَپان، نوروز، وۄنۍ وۄزُل وۄزُل سیُن میلہِ ہا کُنہِ جایہِ۔ اَکھ ایٚکزرسایز گٔے تَمہِ دۄہ۔ گٔے پَتہٕ خۄشِک وۄشِک مۄکلٲے، بیوٗٹھ وۄنۍ یہِ، کھیوٚوُکھ نَدٕر وَدٕر، گوٚو ٹھیٖک۔ 2 وٕہٕرۍ درٛاے آز کَتہِ تام، ہے، یہِ چھُ وَنان، یہِ چھُ امیر المومنینَس وَنان، 10 وٕہٕرۍ گٔژھۍ لَگان۔ عجیٖب غریٖب قٕصہ، بیکار ییٚلہِ گٔے، پَتہٕ چھِ یِمَے کار۔ میٛٲنۍ چھِ یِژٕے یٲژ، بہٕ چھُس پرٛٮ۪تھ ساتہٕ وَنان، بہٕ چھُس نہٕ نصیحتَس لایق کینٛہہ، بہٕ چھُس گُزٲرِش کَران، کِتاب پٔرِو، کیٛازِ تۄہہِ چھُو فیس کَرُن واریاہ برونٛٹھ، تۄہہِ چھُو بٕتھِ واریاہ مُقابل، تۄہہِ یِم اورٕ سوال کَرنو، تِم چَلَن تُہٕنٛدٮ۪ن، مےٚ حظ بوٗزُے فلٲنِس نِش، مےٚ حظ ووٚنُے فلٲنۍ آغہٕ صٲبَن، مےٚ نہ حظ چھُنہٕ آز تام یہِ بوٗزمُتُے، یہِ حظ بوٗز مےٚ آز گۄڈٕنِچ لَٹہِ، نوٚم چیٖز، نوٚم چیٖز، یِم چھِنہٕ چَلان۔ اَتھ چھُ پَرُن، اَتھ چھُ مُطالعہ کَرُن، تۄہہِ چھُو پَگاہ یونیورسٹیَن منٛز جواب دیُن، تۄہہِ چھُو پَگاہ کالجَن منٛز جواب دیُن، تۄہہِ چھُو پَگاہ اِدارَن منٛز جواب دیُن۔ تَتہِ گژھِ آسُن جواب سالِڈ، محکم، کہِ یہِ چھُ کِتاب، یِتھ کٔنۍ چھُ، یِتھ کٔنۍ چھُ، سون جواب چھُ اَتھ یِتھ کٔنۍ۔ مُمکِن چھُ یِم چھِ اَتھ اَمہِ موٗجوٗب کَران یِتھ کٔنۍ، یِم چھِ ہاوان فضیٖلت امیر المومنین، بہٕ چھُس دِوان یہِ دٔلیٖل۔ اصوٗلِ دیٖنَس منٛز چھُنہٕ بالغ آسُن ضروٗری کینٛہہ، یہِ چھُ احکامَن منٛز۔ پیغمبر چھُ دعوت دِوان خۄدا زانُن، پیغمبر چھُ دعوت دِوان اصوٗلِ دیٖن زانُن۔ اَمہِ خٲطرٕ ہیٚکہِ بَچہِ تہِ کانٛہہ اگر۔ دوٚیِم، اَسہِ چھُ احکامٕے منٛز، یُس تہِ کٲشِر کِتاب چھِ پَران، شاید ما آسیو تَتھ منٛز، چوٗنٛکہِ عروۃ الوثقیٰ ہَس منٛز چھُ کہِ سید کاظم یزدی رضوان اللہ تعالیٰ علیہ چھُ لیکھان، اگر کانٛہہ بَچہِ تمیٖز آسہِ تٔمِس، سُہ آسہِ زانان پاک کیٛاہ چھُ، سُہ اگر عبادت کَرِ، سۄ تہِ چھُ قبوٗل۔ تہٕ تابحال یُس مکتبِ نبوتس منٛز پرورش أمۍ لٔبمٕژ آسہِ، سُہ کوٗتاہ بُلند تہٕ بالا آسہِ۔ تہٕ یِم چیٖز پزن اَسہِ سونٛچُن، سانٮ۪ن علماہن، سانٮ۪ن مُفکرن، کہِ سٲنِس قومس منٛز گژھِ اکھ علمی جہش گژھٕنۍ، علمی، خرافاتی نہٕ کینٛہہ، علمی جہش گژھِ گژھٕنۍ۔ سٲنۍ بچہِ گژھن پرٕنۍ، خصوٗصاً تاریٖخ گژھن یِم پرٕنۍ، یِم گژھن سمجھِنۍ کہِ دٔلیٖل چھےٚ کیٛاہ۔ تہٕ مےٚ چھُ اتھ پٮ۪ٹھ یقیٖن، حالانکہ وۄنۍ اگر تُہۍ حُکمِ کُفرِ دِیِو، مےٚ چھُ اتھ پٮ۪ٹھ یقیٖن، کُلہِ ایٖمان چھُ امیر المومنین، تتھ چھُنہٕ شک کٕہٕنۍ۔ امیر المومنین چھُنہٕ زٕہٕنۍ تہِ بُت پرست، نعوذ باللہ، روٗدمُت۔ امیر المومنین چھُ موحد، امیر المومنین تہٕ پیغمبر اکرم چھُ من نور واحد، تتھ تہِ چھُنہٕ شک کِہیٖنۍ۔ مگر اسلام ییٚمہِ ساتہٕ آو، گۄڈٕنیتھ ییٚمۍ اسلام اوٚن، گۄڈٕنیتھ ییٚمۍ ایٖمان رسالت پیغمبرس پٮ۪ٹھ اوٚن، سُہ چھُ امیر المومنین علی ابن ابی طالب۔ صلوات پر محمد و آل۔